لفظ 33، میتھیوس 25:33۔ تہٕ سٲری جان سَمن تس برونٛہہ کنہِ، کنہِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اکھ بکروال کٹن تہٕ گاون الگ الگ چھُ تھاوان، تِتھ پٲٹھۍ کرِ سُہ تہِ تِمن الگ۔ تِتھ پٲٹھۍ کرِ تِمن الگ، سُہ کرِ کٹن پانس دٔچھنہِ تہٕ گٲون کھوورِ طرفہٕ کھڑا۔ تہٕ أسۍ چھِ یہِ سورُے پرن وٲلۍ زوٚن دِ۔ پتہٕ وَنہِ بادشاہ دٔچھنہِ طرفہٕ کٮ۪ن، "ؤلِو، تُہۍ چھِو دۄہ خٲر خۄداے سُنٛد، ؤلِو، تۄہہِ چھُو حق یتھ سلامتی پٮ۪ٹھ، یۄس یہِ کائنات شروٗع گژھن پٮ۪ٹھ تُہنٛدِ خٲطرٕ تیار چھِ تھاونہٕ آمٕژ۔ کیازِ کہِ ییٚلہِ بہٕ بۄچھِ اوسُس، تۄہہِ پیوٚو مےٚ کھٮ۪نہٕ باپتھ، ییٚلہِ مےٚ ترٛیش اوس لٔجمٕژ، تۄہہِ چٲوٕو مےٚ ترٛیش۔ بہٕ ییٚلہِ پردیسی اوسُس، تۄہہِ ٹھہرٲوہس بہٕ پننہِ گرِ۔ ییٚلہِ بہٕ نٮ۪تھنن اوسُس، تۄہہِ لٲجہو مےٚ پلو نٲلۍ۔ ییٚلہِ بہٕ بٮ۪مار اوسُس، تۄہہِ ہیٚژوٕ میٲنۍ خبر اتر۔ ییٚلہِ بہٕ قٲدس منٛز اوسُس، تۄہہِ ٲسوٕ مےٚ شیخ خبر پرژھان۔" تہٕ مذہبی لوٗکھ ونن تس، "ہے خۄداے، اَسہِ کر وٕچھُکھ ژٕ بۄچھِ تہٕ کھیوٚکھ، یا ترٛیش ہوٚت وٕچھُکھ تہٕ ترٛیش چیوٚکھ؟ اَسہِ کر وٕچھُکھ ژٕ پردیسی تہٕ ٹھہرووُکھ گرس منٛز، نٮ۪تھنن وٕچھِتھ تہٕ پلو لٲگی نٲلۍ؟ اَسہِ کر وٕچھُکھ ژٕ بٮ۪مار یا قٲد تہٕ I ژےٚ سمکھٕنۍ؟" تہٕ پتہٕ دِیہِ تِمن بادشاہ جواب، "بہٕ چھُس تۄہہِ پوٚز ونان زِ تُہۍ یہِ انسانن ہٕنٛز نظرِ منٛز یِوان لۄکٹہِ لۄکٹہِ کھۄتہٕ لۄکٹِس بٲیِس سۭتۍ کینٛژھا تۄہہِ کوٚروٕ، بہٕ کرٕ تۄہہِ ییٚتہِ مےٚ سۭتۍ، کرو تۄہہِ سۭتۍ بہٕ۔" مےٚ پزِ ییٚتٮ۪ن شاید بیٚیہِ جُڑُن۔ رژھ کھنٛڈ پزِ بیٚیہِ ہیٚچھناوُن، یُتھ زن سمجھنس منٛز مدد لگہِ۔ خۄداے سون ورتاو لوٗکن سۭتۍ ذٲتی طور نِوان۔ سُہ چھُ ونان، "تُہۍ یُتھ ورتاو لوٗکن سۭتۍ کران چھِو، مےٚ چھُ باسان زِ تُہۍ چھِو مےٚ سۭتۍ تیُتھ ورتاو کران۔" ییٚلہِ سُہ اَسہِ کٲنٛسہِ سۭتۍ بے صبری سان پیش یِمو، حالانکہِ سُہ آسہِ بڑٕ نفیٖس پٲٹھۍ پیش یِوان، مگر سُہ چھُنہٕ یہِ ؤلۍ ؤلۍ ہٮ۪کان کٔرِتھ، تیٚلہِ چھُ خۄداے تہِ مانان زِ أسۍ چھِ بے صبر لاگان، یوٚدوَے أسۍ کٲنٛسہِ کلرکس سۭتۍ غٲر محفوٗظ طریٖقہٕ پیش یِمو، یَس زَن دۄہ ٹھیٖک آسہِ نہٕ نیران، تۄہہِ چھُ مشیٖن منٛز ٹیپ ختم آسان گوٚمُت، تۄہہِ چھُنہٕ ٹھیٖک پٲٹھۍ کٲم آسان کران، تہٕ أسۍ چھِ ریٚہہ ہٮ۪وان، أسۍ چھِ بمپر سٹیکر لٲگِتھ۔ آ، بھروسہٕ کٔرِو، خۄداے چھُ مےٚ سۭتۍ خریٖدٲری کرنہِ گژھان۔ پتہٕ وَنہِ سُہ کھووُر بِہِتھ لوٗکن کُن، "وۄنۍ کرٕ بہٕ أسۍ گبٮ۪ن سۭتۍ کتھ۔ اے قصوٗر وٲلۍ، مےٚ برونٛہہ کنہِ گٔژھِو تمہِ نہٕ ختم گژھن والہِ نارٕ منٛز، یُس زن شیطان تہٕ تس ہٕنٛدِ فرشتن خٲطرٕ بناونہٕ چھُ آمُت، کیازِ کہِ بہٕ اوسُس بۄچھِ ہوٚت تہٕ تۄہہِ دیُتوٕ نہٕ مےٚ کھٮ۪ن، بہٕ اوسُس ترٛیشہِ ہوٚت تہٕ تۄہہِ دِژوٕ نہٕ مےٚ ترٛیش، بہٕ اوسُس پردیسی، تۄہہِ ٹھہرٲوہس نہٕ بہٕ گرس منٛز، بہٕ اوسُس نٮ۪تھنُن تہٕ تۄہہِ دِتوٕ نہٕ مےٚ پلو نٲلۍ لاگنہٕ خٲطرٕ، بٮ۪مار اوسُس تہٕ قٲدس منٛز اوسُس، تۄہہِ آیوٕ نہٕ مےٚ پرٛژھنہٕ۔" پتہٕ دِتۍ تِمن جواب، "ہے خۄداے، اَسہِ کر وٕچھُکھ ژٕ بۄچھِ ہوٚت یا ترٛیشہِ ہوٚت یا پردیسی یا نٮ۪تھنُن یا بٮ۪مار یا قٲدس منٛز، چانہِ خدمت کٔرٕے نہٕ؟" پتہٕ دِیہِ سُہ تِمن جواب زِ تۄہہِ یِمن لۄکٹٮ۪ن کھۄتہٕ لۄکٹِس سۭتۍ تہِ کوٚروٕ نہٕ، تہِ کوٚروٕ نہٕ تۄہہِ مےٚ سۭتۍ۔ کانٛہہ کٲم کٔرِتھ یا نہ کٔرِتھ تہِ أسۍ گۄناہ کران، أسۍ چھِ صحیح کٲم کرنس پٮ۪ٹھ تہِ قصوٗروار آسان۔ یوٗتاہ غلط کٲم کرنہٕ وِزِ چھِ آسان، وۄنۍ چھُ دَکہٕ واتناوَن وول لفظ۔ بہٕ ٲسٕس سونٛچان، اما مےٚ ما پزِ یہِ پرُن کِنہٕ نہ؟ کیازِ کہِ یوٚدوَے نہٕ یہِ پوٗرٕ پیارو، تیٚلہِ چھِ مےٚ سمجھنٕچ کوٗشِش کرٕنۍ تہٕ وۄمید چھم زِ بہٕ ہٮ۪کہٕ تہِ کٔرِتھ تہٕ سزا میلہِ تۄہہِ۔ مگر یِم خۄدایہِ سۭتۍ سیوٚد پکن، تِم روزن ٲخرس تام تس سۭتۍ۔ ییٚتٮ۪ن سُہ امہِ کتھِ ہُنٛد یہِ مطلب نیران زِ یوٚدوَے تُہۍ خۄدایس لول بٔرِو تہٕ دوٚیمٮ۪ن لوٗکن خٲطرٕ کٔرِو کینٛہہ تہٕ یہِ سمجھِتھ خۄداے سٕنٛدِ باپتھ پنٕنۍ خدمت، تہٕ تیٚلہِ چھُ تۄہہِ جنتس منٛز جاے۔ مگر یوٚدوَے تُہۍ بیٚیِس خٲطرٕ کِہیٖنۍ کٔرِو نہٕ، مگر ونان ٲسِو زِ تُہۍ چھِو مسیح، مگر دراصل ٲسِو نہٕ دوٚیمٮ۪ن سٕنٛز پرواے، تیٚلہِ چھُ تۄہہِ جاے گژھُن یتھ مُتعلق أسۍ کرو نہٕ کانٛہہ۔ یہِ بوٗزِتھ چھُ باسان زِ أسۍ چھِ بچان پننیو کٔرمٕتیو کارو دٔسۍ، مگر أسۍ چھِ یہِ تہِ زانان زِ أسۍ بچو پننہِ رحم و کرمہٕ دٔسۍ۔ مگر ییٚتٮ۪ن ونہٕ بہٕ کتھ گہرٲیی سان، یوٚدوَے تۄہہِ اَسہِ منٛز پٔزۍ پٲٹھۍ بچاو سپُدمُت، یوٚدوَے مسیح اَسہِ پزِ تۄہہِ منٛز، تۄہہِ آسہِ خۄدایَس سۭتۍ اکھ گہرٕ رشتہٕ، تہٕ یوٚدوَے تۄہہِ مسیح دٔسۍ نجات پراوُن چھِو یژھان، تۄہہِ پزِ زندگی منٛز خۄداے زانُن۔ یہِ زندگی ہُنٛد مطلب گوٚو نہٕ آتھوارِ دۄہ چرچ گژھُن، سیٖٹ رٹٕنۍ تہٕ بِہُن۔ تۄہہِ پزِ خۄداے زانُن ہمیشہٕ۔ بہٕ چھَس تۄہہِ سارنٕے یژھان اکھ ژینوٕنۍ دِنۍ۔ شاید باسہِ نہٕ تۄہہِ سارنٕے جان۔ بہٕ چھَسو کھُلہٕ دِلہٕ سان وَنان زِ اَسہِ گژھِ بچاو رحم و کرمہٕ دٔسۍ، مگر یہِ چھُ مُمکِن زِ نجات پرٛومُت کانٛہہ اِنسان بدلہِ نہٕ؟ یہِ چھا مُمکِن؟ میٲنۍ کِنۍ پزِ اَسہِ ہٮ۪س روزُن زِ یُتھ نہٕ لوٗکھ یہِ سمجھن زِ جنتس گژھنہٕ باپتھ چھِ تِمن گۄناہ گار سٕنٛدِ باپتھ دُعا کرٕنۍ تہٕ پزٮ۪کھ ہفتس منٛز اکہِ لٹہِ چرچ گژھُن، تمہِ علاوٕ پزٮ۪کھ نہٕ بیٚیہِ کِہیٖنۍ کرُن۔ تُہۍ زٲنِوکھ تِم تِہنٛدِ پھلہٕ دٔسۍ۔ کامہِ ورٲے چھُ بروسہٕ مۄردٕ تہٕ بروسہٕ ورٲے چھِ کٲم مۄردٕ۔ پٔزۍ پٲٹھۍ چھُ مۄردٕ سُہ۔ بہٕ چھَس نجات خٲطرٕ نہٕ أسۍ کٲم کران۔ خۄداے سُنٛد لول پرٛاونہٕ خٲطرٕ چھِ أسۍ کٲم کران۔ أسۍ چھِ خۄداے سٕنٛز کامہِ کران، یوٚتام زن دُہُک گاش چھُ آسان تہٕ وُترس پٮ۪ٹھ انگوٹھ پھٔہلن برٛونٛہہ۔ أسۍ چھِ بٔڑِس تعدادس منٛز خۄداے سٕنٛز کٲم کران۔ أسۍ چھِ خۄداے سٕنٛز کٲم کران، کیٛازِکہِ اَسہِ چھُ نجات میوٗلمُت تہٕ اَسہِ چھُ سُہ لول بران۔ یہِ کِتھ چھُ مُمکِن؟ زانُن چھُ خۄداے کیٛاہ چھُ سانہِ خٲطرٕ کوٚرمُت تہٕ أسۍ کیٛاہ کرو صحیح ردِ عمل کُنہِ طریٖقہٕ ؤنِتھ، میانہِ خۄداے، ییٚلہِ بہٕ یہِ وٕچھان چھَس زِ ژٕ کیٛاہ چھُکھ میانہِ خٲطرٕ کوٚرمُت تہٕ کِتھ بدلٲوِتھ ژےٚ میٲنۍ زندگی تہٕ مےٚ کۭژ راحت چھِ تہٕ مےٚ کیٛازِ یژھٕ بیٚیہِ کٲنٛسہِ ہٕنٛز مدد نہٕ کرُن؟ پٔزۍ پٲٹھۍ کیٛازِ یژھٕ نہٕ بہٕ بیٚیہِ کٲنٛسہِ ہُنٛد مدد کرُن وۄنۍ؟ میانہِ کِنۍ چھِ لوٗکھ سونٛچان زِ اَمیُک مطلب چھُ میٲنۍ چھِ اکھ گوٲہی، مےٚ پیٚیہِ دوٚیمٮ۪ن لوٗکن برٛونٛہہ کنہِ پرچار کرنٕچ کوٗشش کرٕنۍ تہٕ میانہِ دٔسۍ اَنہِ نہٕ بہٕ ہٮ۪کہٕ نہٕ یہِ کوٗشش کٔرِتھ۔ میٲنۍ کتھ تھٲیِو یاد زِ تۄہہِ چھنہٕ لفظو دٔسۍ تبلیغ کرنٕچ ضرورت۔ آمیٖن۔ تمہِ پتہٕ کینٛژھ کال کرن لوٗکھ تۄہہِ اتھ مُتعلق سوال زِ تُہۍ کیٛازِ چھِو تِمن نِش بیوٚن زِ تِمن گژھِ تُہنٛدِ باپتھ ونُن آسان۔ اتھ چھُ وجہ زِ مےٚ چھُ مسیح پانس نجات دِوَن وول قبوٗل کوٚرمُت تہٕ سُہ چھُ مےٚ لول بران تہٕ چھُ میٲنۍ زندگی بدلٲومٕژ تٔمۍ۔ تہٕ مےٚ گوٚو پوٗرٕ پٲٹھۍ رحم۔ اَسہِ چھُ گِرجہِ گَر گژھنہٕ باپتھ بیٚیہِ تہِ کینٛہہ کرُن، گِرجہِ گَر گٔژھِتھ، گَرٕ یِنہٕ علاوٕ تہِ گِرجہِ گَر گٔژھِتھ، لفظ بوزنہٕ پتہٕ تہِ، پننیو دوستو سۭتۍ صوفس منٛز روٗزِتھ، أکِس مسیح سٕنٛدۍ پٲٹھۍ کٔرِو عبادت تبلیغ کرن وٲلِس نِش۔ رٔٹِو تعلیٖم، لوٗکا 14:16۔ مگر عیسیٰ ہن ووٚن خۄدایس کُن، اکھ انسان اوس أکِس ساتہٕ بڑٕ بہتریٖن دعوت کالچنس دِوان تہٕ دعوت ٲس سٮ۪ٹھاہ لوٗکن دِنہٕ آمٕژ تہٕ دعوت تیار گٔژھِتھ سوٗزُن تِمن شیٚچھ یِم دعوت خٲطرٕ بُلاونہٕ ٲسۍ آمٕتۍ زِ ؤلِو، دعوت چھسو نہٕ تیار، مگر تِم سٲری بیٖٹھۍ معٲفی منٛگنہِ۔ گۄڈٕنیتھ ووٚن، مےٚ چھِ زٔمیٖن مٔلۍ ہیٚژمٕژ تہٕ ضروٗری چھُم بہٕ واتہٕ اَتھ، ژٕ چھُے گُزٲرِش کران زِ مےٚ دِ معٲفی۔ دوٚیِم ووٚننَس، مےٚ ہیٚتۍ پانٛژھ دنٛد زورٕ مٔلۍ دان، تِمن وٕچھنہٕ گژھٕ، بہٕ چھُس گُزٲرِش کران مےٚ دِ معٲفی۔ کٔژِ لٹہِ چھِ أسۍ تِمن دۄیہِ خٲرن ہُنٛد خیال تھاونس منٛز آوٕرۍ آسان، یِم زِ اَسہِ خۄداے دِوان آسان چھُ، زِ اَسہِ چھُنہٕ بیٚیِس کٲنٛسہِ دۄیہِ خٲر دِنہٕ خٲطرٕ وقت آسان۔ تہٕ یِہوے چھُ دۄیہِ خٲر رَس کرنُک۔ مےٚ چھُ طریٖقہٕ خۄش کران۔ آیات 20 بیٚیہِ اَکہِ ووٚن، مےٚ چھُ خانٛدر کوٚرمُت تہٕ اَوٕ کِنۍ یِم نہٕ بہٕ، تہٕ تۄہہِ چھِو کہانی پتہ۔ بہانہٕ بناوٕنۍ چھِ سٮ۪ٹھاہ آسان تہٕ مےٚ مہٕ کٔرِو تنگ، بوٚڑ نال ترٛوومُت چھُم، یتھ مُتعلق اوس اکھ کتھ کران روزان۔ خۄدا ییٚلہِ تہِ اَسہِ کینٛہہ کرنہٕ خٲطرٕ ونان چھُ، اَسہِ پزِ تہِ کرُن، اَسہِ پزِ نہٕ کانٛہہ بہانہٕ بناوُن۔ سیٚکہِ پٮ۪ٹھ فٲصلہٕ کرُن۔ ڈیوِڈ کرٛگن چھُ بالکل یِتھ پٲٹھۍ پننہِ زندگی ہُنٛد بیشتر حصہٕ گُزورمُت، یوٚتام نہٕ خۄداے ووٚنُس یہِ گوٲہی وٕچھِو۔ گۄڈٕ گۄڈٕ اوس مےٚ یہِ خیال کہِ خۄداے آسہِ سٮ۪ٹھاہ کھوژوُن، جلات ہیوٗ کانٛہہ کردار، یُس اَسہِ زاگہِ چھُ آسان پرٛٮ۪تھ ساتہٕ مارنہٕ باپتھ۔ یہِ یوٚدوَے اگر اَسہِ کانٛہہ غلط تہِ آسہِ کوٚرمُت، تہٕ أسۍ ہٮ۪کو نہٕ زانٛہہ تہِ بٔچِتھ۔ خۄدایَس مُتعلق اَمہِ گۄڈٕنِکۍ خیال چھَن ڈیوِڈ سُنٛد سونٛچ بِگٲڑِتھ تہٕ تَس گٔے پریشٲنی پنٛنِس نجات پرٛانَس مُتعلق۔ تٔمۍ سٕنٛزِ ماجہِ ہٕنٛدیو سٮ۪ٹھاہ لوٗکو دٔسۍ مدد سپدن کِنۍ نیکی ردن کوٚر بیٚیہِ ہن دوٗر۔ سۄ ٲس پرٛٮ۪تھ ساتہٕ فونس پٮ۪ٹھ کتھ کران۔ پرٛٮ۪تھ دۄہ صُبح پٮ۪ٹھ ٲس سۄ شام تامتھ فونس پٮ۪ٹھ لٔگتھٕے آسان تہٕ لُکن ہٕنٛدٮ۪ن مسلن مُتعلق کتھ کران۔ بہٕ اوسُس ونان، مگر موجی، سٲنۍ مسلہٕ کِتھے کٔنۍ یِن أنٛزراونہٕ؟ اسہِ اوس پتہ زِ تس اوس ہُنٮ۪ر پٲدٕ کرنُک کینسر۔ اکہِ لٹہِ آیہِ سۄ کیٖمیو تھیرپی کرنٲیِتھ واپس۔ اسہِ ہا اوس نہٕ کیبل ٹی وی۔ اسہِ اوس نہٕ اکھ لوکل چینل یِوان۔ امہِ علاوٕ اوس نہٕ کٕہٕنۍ تہِ چینل یِوان۔ تہٕ ٹی وی یس پٮ۪ٹھ ٲس اکھ زنان یِوان تہٕ تس وٕچھنہٕ ورٲے ٲس نہٕ ہٮ۪کان میٲنۍ موج روٗزِتھ۔ سۄ ٲس تٔمۍ سُنٛد پروگرام یژھان ریکارڈ تہِ کرُن۔ بہٕ اوسُس تس ونان، موجی، یہِ کیٛازِ چھُ تیُتھ کینٛہہ ونان، یُس نہٕ اَسہِ زانٛہہ معلوٗمٕے اوس؟" تٔمۍ ووٚن، "سُہ حض چھُ مےٚ مدد کران۔ تہٕ بہٕ چھَس پٔزۍ پٲٹھۍ کینسرس لڑنس کُن ظۄن دِوان۔ تہٕ سُہ حض چھُ مےٚ مدد کران أتھۍ ظۄن دِنس۔ تہٕ بہٕ چھُس پٔزۍ پٲٹھۍ آرام محسوٗس کران۔ تہٕ مےٚ حض چھِ سٮ۪ٹھاہ سہوٗلیت باسان۔" علاج کران کران گوٚو 2 وُہٕرۍ ڈیوِڈ نہِ ماجہِ انتقال۔ تس کھوٚت شرارت، تس ہیوٚتُن خۄدایس پٮ۪ٹھ یژھ پژھ ڈلٕنۍ۔ تہٕ سُہ اوس پٔزی پریشان، مگر نیٚبرۍ اوس نہٕ باس دِوان، تس اوس أنٛدری ناراضگی۔ یوٚتوَے سُہ پریشان گژھِ نہٕ، سُہ بنہِ اکھ نارمل۔ دراصل اوسُس بہٕ خۄدایس ناراض۔ تٔمۍ دیُت میانہِ ماجہِ مرنہٕ۔ مےٚ کھوٚت پٔزۍ پٲٹھۍ جاشہِ پٮ۪ٹھ سٮ۪ٹھاہ شرارت، کیٛازِ سۄ ٲس خۄداے سُنٛد اکھ حصہٕ، یۄس خۄدایس سۭتۍ کُنہِ تہِ جایہِ کانٛہہ تعلق اوس آسان، بہٕ اوسُس نہٕ تس سۭتۍ کانٛہہ تہِ رٲبطہٕ تھاوان۔ وۄنۍ اچھا ٹھیٖک چھُ، یوٚدوَے مےٚ ڈاکٹر بنُن چھُ، تہٕ مےٚ پزِ تٔمۍ سٕنٛز امدادت کرٕنۍ۔ سُہ چھُ اصلی مذہب۔ مےٚ ہیوٚت تہِ کرُن، بہٕ کرٕ تس پٮ۪ٹھ بھروسہٕ۔ تہٕ مےٚ کوٚر تی شروٗع۔ ڈیوِڈ گوٚو ژٔلِتھ میڈیکل سکول۔ تتہِ یِتھ گوٚو تس پننہِ آسنہٕ واجنہِ خاندارنہِ ایلسن سۭتۍ محبت۔ تِمو کوٚر جلدی خاندر تہٕ پریکٹس شروٗع کرنہٕ خٲطرٕ گٔیہِ لیوسینیا۔ تہٕ تمہِ پتہٕ کیٛاہ سپُد؟ تٔمۍ پھُٹروو ڈیوِڈ سُنٛد بھروسہٕ۔ اسہِ کرنٲے کۭتۍ ٹیسٹ، سٮ۪ٹھو چیٖزو خٲطرٕ کرنٲے اسہِ یِم ٹیسٹ، مگر تس سٕنٛز حالت گٔے بدتر۔ یُتھ اَسہِ گرِچ کٲم شروٗع کٔر، تٔمۍ ہیوٚت نہٕ صحت خراب گژھُن۔ تہٕ اَسہِ آو نہٕ تَمیُک وجہ سمجھ۔ اَسہِ سوٗنٛچ زِ تناو آسہِ تَمیُک وجہ، کیٛازِکہِ پرٛٮ۪تھ دۄہ ٲس سۄ ودان۔ 6 رٮ۪تو پتہٕ ننیو زِ مرض کیٛاہ اوس۔ تتھ اوس لاوُک زہر پھٔہلیومُت، یُس زن اکھ خطرناک مسلہٕ اوس۔ اَسہِ لوٚگ پتہ، ییٚلہِ أسۍ گرٕ پھُٹرٲوِتھ دُبارٕ بناوان ٲسۍ، سُہ اوس لاوٕ سۭتۍ بٔرِتھ۔ تہٕ لیبارٹری آو ڈیوِڈس فون، "امہِ گرِ منٛز نیٖرِو نٮ۪بر، مےٚ چھُنہٕ یوٗت لاو وُچھمُت پٔتمٮ۪ن 20 ؤرین منٛز۔" تمہِ ساتہٕ ٲس اتہِ 6 رٮ۪تھ گٲمٕتۍ۔ 6 رٮ۪تو پتہٕ درٛاو ٲخٕر یہِ نوٚن، الیسنس اوس زہر أنٛدری أنٛدری پھیریومُت۔ تِمن دۄہن اوس نہٕ یِمن چیٖزن ہُنٛد ترٛاونُک پھیران، مگر ڈاکٹرن ہٕنٛز تمہِ کتھِ اوس تکلیف، "بس گرٕ گژھ تہٕ مر۔" تہٕ مےٚ اوس باسان، تِم ٲسۍ ونان، "گرٕ گژھ تہٕ مر۔" پننہِ خاندارنہِ مدد نہ کرنہٕ سۭتۍ اوسُس بہٕ سٮ۪ٹھاہ ہٮ۪متھ ہاران۔ میانہِ خٲطرٕ اوس سٮ۪ٹھاہ مُشکِل پننہِ ماجہِ وارٕ وارٕ موتس کُن پکان چھِ، تہٕ تمہِ علاوٕ پٮ۪وان سورُے برداشت کرُن، کیازِ کہِ علاج سۭتۍ اوس نہٕ تس کانٛہہ فرق پٮ۪وان تہٕ کانٛہہ مدد تہِ اوس نہٕ میلان۔ سُہ اوس کُن زوٚن محسوٗس کران۔ تمہِ پتہٕ ٲسۍ میٲنۍ گرِکۍ فون کران، میانہِ ماجہِ تہٕ میون مول اوس تِمن ونان، "ژٕ کیازِ چھُکھ نہٕ ڈیوِڈ اتھ علاج ہٮ۪کان کٔرِتھ؟" یہِ ٲس تِم۔ میٲنۍ پٔتِم پیشنٹ تہِ ٲسۍ امہِ بٮ۪مارِ نِش اکہِ رٮ۪تہٕ برونٛٹھ آزاد گٔمٕتۍ۔ تِہنٛز زندگی ٲس پوٗرٕ پٲٹھۍ تبدیٖل گٔمٕژ، مگر ایلیسنس سۭتۍ سپُد نہٕ یہِ، یَس سۭتۍ مےٚ سٮ۪ٹھاہ محبت اوس۔ کانٛہہ چیٖز تہِ اوس نہٕ ایلیسنس راحت واتناوان دگہِ نِش، تہٕ ڈیوِڈ سُنٛد بھروسہٕ تہِ اوس تکلیٖف سۭتۍ سپدان کم، یوٚتام ٹی وی یَس پٮ۪ٹھ جان پہچان ہٕنٛز آواز گوٗنجے۔ بہٕ ٲسٕس رٲتۍ راتس چینل بدلاوان آسان، تتھ میٖج مےٚ بوزنہٕ خٲطرٕ سۄ آواز۔ مےٚ چھِ یاد زِ کہِ مےٚ ٲس سۄ آواز سٮ۪ٹھاہ کھران۔ بہٕ اوسُس سونٛچان، چلو، کم سے کم چھِ یہِ ٹی وی وٕچھان، اشتہار وٕچھنہٕ کھۄتہٕ چھِ سٮ۪ٹھاہ بہتر۔ مےٚ اوس معلوٗم زِ خۄداے چھُ کُنُے، مگر یہِ اوسُم نہٕ یقیٖن کہِ سُہ کرِ تس مدد۔ خٲر، بہٕ اوسُس نہٕ تس بُتھِ یِوان۔ وارٕ وارٕ گوٚو تس سُہ وٕچھنُک یوٗت عادت کہِ سۄ ٲس نہٕ تمہِ وٕچھنہٕ ورٲے روٗزِتھٕے ہٮ۪کان۔ تمہِ پتہٕ آو مےٚ یہِ سمجھ زِ سۄ ٲس سۄے زنان۔ سۄ ٲس نہٕ جویس، سۄ آسہِ ہے اکھ زنان یا بیٛاکھ زنان، کانٛہہ تہِ زنان۔ کۭژاہ خوش قسمتی چھِ ونُن زِ میانہِ زندگی منٛز کوٗتاہ مسلہٕ ٲسۍتن، بہٕ کرٕ خۄدایس پٮ۪ٹھ بھروسہٕ ہمیشہِ، سُہ بَرِ مےٚ لول۔ مےٚ چھُ کھوژنٕچ ضروٗرت، خۄداے چھُ مےٚ سۭتۍ تہٕ مےٚ پزن پننہِ مسلس تس پُشراوٕنۍ۔ پریشٲنی اوٚکپاس ترٲوِتھ پزِ مےٚ زندگی ہُنٛد لُطف تُلُن، ییٚلہِ زن خۄداے آسہِ میٲنۍ مسلہٕ أنٛزراوان۔ گۄڈٕ گۄڈٕ اوسُس بہٕ یہِ ونان زِ مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد بوزُن۔ بہٕ گوس چرچ تہٕ گوس تتہِ تٔتی بوٚڑ تہٕ بہٕ اوسُس سورُے زانان۔ مےٚ اوس باسان زِ باقٕے سٲری ٲسۍ میٲنۍ قرض دار۔ یوٗت یوٗت مےٚ تِہُنٛد بوزُن شروٗع کوٚر، مےٚ گوٚو یہِ محسوٗس زِ اتھ معاملس منٛز اوسُس بہٕ غلط۔ مےٚ یوٗت زیادٕ پننٮ۪ن غلطین ہُنٛد احساس اوس، تیوٗت زیادٕ ہیوٚت مےٚ بوزُن تہٕ ونُن شروٗع۔ امہِ علاوٕ اوس نہٕ زانُن تگان زِ بہٕ چھُس غلط کران۔ مےٚ ہیوٚت تیوٗت زیادٕ دٮ۪ماغس پٮ۪ٹھ بھروسہٕ کرُن زِ مےٚ اوس نہٕ کُنہِ جایہِ خۄداے نظرِ گژھان، زِ بہٕ اوسُس صرف پننِس پانس کُنُے وٕچھان تہٕ پننِسٕے پانس پٮ۪ٹھ بھروسہٕ کران، تہٕ مےٚ ٲس نہٕ خۄداے سٕنٛز کرامات بوزنہٕ یِوان۔ ڈیوِڈن ترٛوو خۄدایس نِش ژلُن بہانہٕ بناوُن ترٛٲوِتھ، وۄنۍ چھُ تس مسیحس سۭتۍ اکھ مضبوٗط رشتہٕ۔ یوٚتام زن ایلیسن سٕنٛز کتھ چھِ، تس چھُ وُنہِ تہِ لاوٕ کتھن بچیمٕتۍ حصن ہُنٛد اثر۔ وۄنۍ چھِ یِژھ فرق زِ ڈیوِڈ چھُ از تس سۭتۍ تہٕ سُہ چھُ تس پزر تہِ وتہِ کُن رہبری کران، تس پزرس کُن۔ ڈیوِڈن کٔرۍ بہانہٕ بناوٕنۍ بنٛد تہٕ بہٕ چھسو تۄہہِ حوصلہٕ دِوان زِ تُہۍ تہِ کٔرِو تہِ۔ مہربٲنی کٔرِتھ تُلِو باقٕے تعلیٖم ہُنٛد لطف۔ تمہِ پتہٕ کینٛژن منٹن منٛز یِمہٕ بہٕ واپس امہِ پروگرامُک اند واتناونہٕ۔ میتھیو 20:20۔ یہِ گوٚو جان سٮ۪ٹھاہ۔ جن زبدی سٕنٛدۍ شُرٮ۪ن ہٕنٛز ماجہِ پننہِ شُرۍ ہٮ۪تھ تس نِش یتھ سجدٕ دیُت تہٕ لٔج کیٛاہ تام منٛگنہِ۔ تٔمۍ ووٚن تس کُن، "ژٕ کیٛاہ چھَکھ یژھان؟" تٔمۍ ووٚننس زِ، "میٲنۍ یِم زٕ نیٚچوۍ بیٚہن اکھ دٔچھنہِ تہٕ بیٛاکھ کھوورِ طرفہٕ۔" سۄ ٲس یژھان زِ تِمن گوٚژھ رۄتبہٕ میلُن۔ عیسیٰ ہن دیُت تس جواب، "ژٕ چھُے نہٕ معلوٗم زِ ژٕ کیٛاہ چھَکھ منٛگان،" کیٛازِکہِ تس اوس نہٕ معلوٗم زِ اختیارس سۭتۍ سۭتۍ چھِ ذِمہٕ دٲری تہِ میلان۔ بہٕ یُس تہِ وقت یتھ سٹیجس پٮ۪ٹھ گُزاران چھَس، تۄہہِ یتھ أڑِس گھنٹس منٛز ٹی وی یس پٮ۪ٹھ وٕچھان چھِو، سُہ چھُ بس صدرٕ کِس أکِس کرترس برابر۔ تہٕ مُقابلہٕ یہِ بہٕ کران چھَس، یہِ مےٚ کوٚرمُت اوس۔ یہِ کرنہٕ خٲطرٕ یۄس کٹور بہٕ چٮ۪نہٕ واجیٚنۍ چھَس، کیٛاہ بہٕ وَنہٕ ہیٚکِتھ چٮ۪تھ؟ کیٛاہ تُہۍ چھِو بیپٹِس گژھن خٲطرٕ تیار؟ یِتھ پٲٹھۍ بہٕ بیپٹِس گٔیَس تہٕ سُہ اوس ناٹُک بیپٹِزمُک۔ تٔمۍ ووٚن، "یُس پیالہٕ بہٕ چٮ۪نہٕ وول چھُس، ژٕ ہٮ۪ککھٕ سُہ چٮ۪تھ، ژٕ ہٮ۪ککھٕ پیالہٕ چٮ۪تھ، مگر پانَس دٔچھنہِ کھوورِ کانٛہہ بیٚہناوُن چھَنہٕ میٲنۍ کٲم۔ مگر یَس کٲنٛسہِ ہٕنٛدِ خٲطرٕ یہِ میٲنۍ مٲلۍ چھُ بنوومُت، یہِ تَس چھُ سٕنٛدِ خٲطرٕ چھُ، یہِ چھُ لُکَن ہُنٛد مِزاز بناوان۔ مگر یہِ چھُ کٲنٛسہِ خٲطرٕ یہِ میٲنۍ مٲلۍ مٲج بنوومُت۔" یہِ بوٗزِتھ گٔے تِم دۄشوَے مُریٖد تِمن دۄشوٕنی باین پٮ۪ٹھ ناراض۔ تۄہہِ کیٛاہ سوٗنٛچوٕ؟ تس دٔچھنہِ تہٕ کھوورِ بیٚہنُک اختیار؟ یہِ چھُ اَسہِ حق۔ عیسیٰ ہن بُلٲوۍ تِم پانس نزدیٖک تہٕ ووٚنُکھ، عیسیٰ اوس زانان تہٕ سورُے زانان، تِمن لوٗکن سۭتۍ روزُن آسہِ پزِ مُشکِل۔ یوٚدوَے تُہۍ سونٛچان چھِو زِ نجات نہ پرٛاوَن وٲلِس کٲنٛسہِ رِشتہٕ دارس سۭتۍ وقت نِباوُن چھُ مُشکِل، تہٕ تۄہہِ پزِ یہِ کرُن۔ بہٕ چھَس زانان زِ واریاہَن چھُ وُنہِ تہِ مےٚ پٮ۪ٹھ فخر قٕسمہٕ کِس ناوَس سۭتۍ۔ تِم چھِ وُنہِ تہِ پٔتۍ پٲٹھۍ سونٛچان، مےٚ سورُے دۄہ یِمَن نجات نہ پرٛاوَن والٮ۪ن لوٗکَن سۭتۍ گُزارُن۔ عیسیٰ ہن بُلٲوۍ تِم پانَس نِش تہٕ ووٚننَکھ، دوٚیمٮ۪ن زٲژَن ہٕنٛدۍ حٲکِم تہِ تِمَن پٮ۪ٹھ حٲوی سپدان تہٕ یِم بٔڑۍ چھِ تِم تِمَن پٮ۪ٹھ اختیار جمان۔ آیات 26، مگر تۄہہِ سپدِ نہٕ یہِ، مگر تۄہہِ منٛز یُس اکھ بوٚڑ یژھِ بنُن، سُہ بنہِ تُہُنٛد غلام۔ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ انسان سُنٛد نیٚچُو خدمت کرناوُن نہٕ کینٛہہ، بلکہِ خدمت کرن اوس تہٕ سٮ۪ٹھاہ لوٗکھ خٲطرٕ پنُن زُو دِنہِ۔ تۄہہِ تہِ پزِ سۄے کٲم کرٕنۍ۔ ساروی کھۄتہٕ عظیٖم شخص چھُ سُہ، یُس تیار آسہِ کھۄر چھلنہٕ خٲطرٕ۔ کٲنٛسہِ ہٕنٛدۍ تہِ کھۄر چھلنہٕ خٲطرٕ، پٔزۍ پٲٹھۍ کھۄر چھلنہٕ خٲطرٕ، مشہوٗر لوٗکن ہٕنٛدۍ کھۄر چھلنہٕ باپتھ، تِتھٮ۪ن لوٗکن ہٕنٛدۍ کھۄر چھلنہٕ باپتھ، یِمن نہٕ سُہ زانان چھُ، پننٮ۪ن بچن ہٕنٛدۍ کھۄر چھلنہٕ باپتھ۔ بہٕ یژھٕ دُبارٕ ونُن زِ بہٕ چھَس نہٕ دراصل کھۄر چھلنس مُتعلق ونان، بہٕ چھَس تُہنٛدِ روحٲنی حصٕچ کتھ کران، ییٚتہِ زن أسۍ لوٗکن خٲطرٕ لۄکچہِ لۄکچہِ کامہِ چھِ کران۔ میٲنۍ کِنۍ چھِ بجن کامٮ۪ن کُن تیوٗت توجہ دِوان زِ أسۍ چھِ لۄکچہِ لۄکچہِ کامہِ مٔشِتھ گژھان۔ مون زِ عیسیٰ سٕنٛز زندگی منٛز ٲسۍ بڑٕ بجہِ بجہِ کامہِ، مگر کینٛہہ لۄکٕٹۍ لۄکٕٹۍ چیٖز تہِ ٲسۍ، یِمن کُن سُہ وٕچھان اوس، زوٚن دِوان اوس، رُکاوان اوس یا کتھ اوس کران۔ ٹھیٖک اوس کران سُہ۔ مرقُس 9:30، پتہٕ درٛاو سُہ تتہِ۔ تہٕ گوٚو گلیلی ٹاونس منٛز۔ سُہ اوس نہٕ یژھان زِ کٲنٛسہِ گوٚژھ پَے لگُن، کیازِکہِ سُہ اوس تمہِ ساتہٕ مشغوٗل۔ بہٕ چھَس وۄنۍ یژھان زِ تُہۍ بوٗزِو یہِ، کیازِکہِ سُہ اوس پننٮ۪ن مُریٖدن تعلیٖم دِوان، اَوٕ کِنۍ اوس نہٕ سُہ یژھان زِ کٲنٛسہِ گوٚژھ پَے لگُن زِ سُہ شہرس منٛز، کیازِکہِ تس اوس پتہ زِ یِتھ پٲٹھۍ گژھِ تتھ گڑبڑ، تہٕ سُہ اوس خلوت جایہِ یژھان گژھُن، کیازِکہِ سُہ اوس پننٮ۪ن مُریٖدن کینٛہہ ہیٚچھناوُن یژھان۔ چلو مانو زِ سُہ اوس تیُتھ اکھ جلسہٕ، یُتھ زن سون جلسہٕ چھُ۔ بہٕ چھَس نہٕ یہِ ونان زِ بہٕ کیٛاہ چھَس رژھ کھنٛڈ تہِ عیسیٰ ہس ہِش، مگر اَز چھَس بہٕ تۄہہِ ہیٚچھناونہٕ خٲطرٕ، تہٕ بہٕ چھَس تۄہہِ کینٛہہ ہیٚچھناونٕچ کوٗشِش کران۔ بہٕ ٲسٕس تِمن کۄس تام اہم روحٲنی کتھ وننٕچ خٲطرٕ تیار۔ عیسیٰ ہن ووٚن زِ انسان سُنٛد نیٚچُو یی انسان سٕنٛدۍ اتھٕ رٹنہٕ تہٕ تِم مارن تس، تہٕ مرنہٕ پتہٕ ترٛیٚیہِ دۄہہِ وۄتھِ سُہ دُبارٕ۔ سُہ اوس تِمن وارٕ وارٕ پزر ونان۔ یہِ وٕچھِو، مےٚ مارن، بہٕ مرٕ، ترٛٮ۪ن دۄہن روزٕ بہٕ قبرِ منٛز، مگر مٔرِتھ گژھٕ بہٕ بیٚیہِ زِندٕ۔" مگر یہِ کتھ آیہِ نہٕ تِمن سمجھ۔ "کیٛاہ ووٚنُتھ ژےٚ؟ ژٕ مرن؟ قبر، پتہٕ گژھکھ بیٚیہِ بحال؟" اسہِ چھُنہٕ یہِ سمجھ یِوان، پتہٕ گژھکھ ژٕ مرکھ، پتہٕ گژھکھ بیٚیہِ زِندٕ۔ یہِ چھُنہٕ اسہِ سمجھ یِوان۔ پتہٕ آیہِ تِم کپرنحوم تہٕ گرس منٛز یِتھ پرُژھ تِمو، مےٚ چھُ یہِ خۄش کران زِ وتہِ کتھ پٮ۪ٹھ ٲسوٕ تُہۍ بحث کران؟ بے شک تِم ٲسۍ گۄڈے زانان، تِم روٗدۍ ژھۄپہٕ کٔرِتھ۔ کیازِ کہِ وتہِ ٲسۍ تِم بحث کران، بے شک سُہ اوس تہِ زانان، تِم روٗدۍ ژھۄپہٕ کٔرِتھ، کیازِ کہِ وتہِ اوس تِمو یہِ بحث لوگمُت کرُن زِ اسہِ منٛز کُس چھُ بوٚڑ۔ خۄدایا، مدد کر۔ عیسیٰ اوس ونان، "بہٕ چھُس مرنہٕ خٲطرٕ تیار، کانٛہہ مرِ مےٚ، مےٚ چھُ مرُن، مےٚ چھُ ترٛٮ۪ن دۄہن قبرِ منٛز روزُن، مےٚ پیٚیہِ جہنمس منٛز گژھُن تہٕ نرکس منٛز شیطانس نِش کُن چلنہِ ہٮ۪تھ، تہٕ مٔرِتھ گژھٕ بہٕ دُبارٕ زِندٕ۔ لوٗکھ چھِ ییٚتہِ بحث کران زِ تِمن منٛز کُس چھُ عظیٖم۔" تُہۍ کیٛاہ چھِو از پٲغامس منٛز کرن وٲلۍ؟ کیٛاہ گرٕ گٔژھِو، صُبحٲے تیار گٔژھِتھ گٔژھِو تُہۍ دُبارٕ گِرجہِ گھر؟ وٮ۪س وۄمید زِ تُہۍ گٔژھِو۔ مگر مےٚ چھُ یۄس خۄش کران زِ تُہۍ کٔرِو یہِ امہِ منٛز اننہٕ خٲطرٕ کینٛہہ نتہٕ کینٛہہ عملہِ منٛز۔ اچھا، وۄنۍ گٔے ٲخری آیات۔ بہٕ چھَس تۄہہِ یہِ سمجھنُک بیٚیہِ اکھ موقعہٕ دِوان۔ میٲنۍ کِنۍ پزِ تۄہہِ خۄش گژھُن تہٕ یُتھ تجرُبہٕ کرُن۔ بہٕ چھُس ییٚتہِ نیٖرِتھ اتھ پٮ۪ٹھ عمل شروٗع کرنہٕ خٲطرٕ بے تاب۔ بہٕ چھُس یہِ زاننہٕ خٲطرٕ بے قرار زِ خۄدایَن کیٛاہ چھُ میانہِ خٲطرٕ سوٗنٛچمُت۔ کۭتیاہ چھِ زندگی منٛز طاقت یژھان؟ ٹھیٖک چھُ، بہٕ وَنو تۄہہِ زِ سُہ کِتھ پٲٹھۍ چھُ مُمکِن۔ آیت 5، فِلِپِیو 2:5۔ یُس زن عیسیٰ ہس مِزاز اوس، تیُتھ ٲسِن تۄہہِ تہِ مِزاز۔ حلیٖمی منٛز بنٲوِن سُہ اکھ مثال۔ تُہۍ ہیٚکِو نہٕ روحٲنی کھۄر چھلن وٲلۍ ٲسِتھ، یوٚدوَے تۄہہِ منٛز حلیٖمی چھنہٕ، نتہٕ ٲسِو تُہۍ پرٛٮ۪تھ ساتہٕ کانٛہہ تھوٚد عہدٕ ژھانڈنٕچ کوٗشِش کران، یُس زن تۄہہِ پانس مُتعلق ٹھیٖک محسوٗس کروٕ، پٔزۍ پٲٹھۍ کروٕ تۄہہِ جان محسوٗس۔ ییٚمۍ زن خۄداے سٕنٛدِس ظہوٗرس منٛز روٗزِتھ تہِ خۄدایس مُقابل آسنہٕ باپتھ پانس منٛز کِہیٖنۍ لوٚب نہٕ۔ اسہِ پزِ یاد تھاوُن زِ ییٚلہِ عیسیٰ ہن کھۄر چھٔلۍ، تٔمۍ ٲسۍ پنٕنۍ پلو کٔڑمٕتۍ تہٕ غلام سُنٛد تولیہ اوسُن نالہٕ لگومُت۔ کھۄر چھلنہٕ پتہٕ کوٚڑُن غلام سُنٛد تولیہ تہٕ لٲگِن دُبارٕ پنٕنۍ پلو نٲلۍ۔ وۄنۍ چھَس بہٕ مسیحی چرچس منٛز اُستاد سٕنٛدِ اختیار پننہِ جایہِ کھڑا۔ تہٕ مےٚ چھُ پننہِ اختیارُک روحٲنی پۄشاک نالہٕ لوگمُت، مگر شُکریہ خۄدایَس کُن زِ ؤری وادن تام اکھ دُکھی مسیحی روزنہٕ پتہٕ ہیوٚچھ مےٚ ٲخٕر کار زِ یہِ کٔڑِتھ کِتھ پٲٹھۍ چھُ غلام سُنٛد تولیہ نالہِ لاگُن، تہٕ پتہٕ ییٚلہِ بہٕ دُبارٕ ہیوٚر کھسہٕ، تٔمۍ کوٚر پننہِ نستہِ پٮ۪ٹھ شِنا زِ غلام سُنٛد روٚٹھ کوٚرُن قبوٗل۔ أسۍ چھِ سونٛچان زِ غلام آسُن گٔے اکھ کمزوری، مگر سُہ چھُ قوتُک اکھ خٲصیت مقام، یُس أسۍ پرٛٲوِتھ ہٮ۪کو، خاص کر یوٚدوَے أسۍ یہِ اَوٕ کِنۍ آسو کران، کیازِ کہِ أسۍ چھِ زانان زِ مسیحس منٛز کم چھِ أسۍ تہٕ أسۍ کیازِ چھِ یہِ کران۔ بہٕ ٲسٕس حال حالٕے کولکتہ گٔمٕژ۔ تتہِ چھِ لوٗکن سٮ۪ٹھاہ محنت پٮ۪وان کرٕنۍ تہٕ زندگی ہٕنٛدۍ حالات چھِنہٕ جان، تہٕ یہِ چھُ پرٛٮ۪تھ سپدان زِ یتھ سۭتۍ أسۍ لوٗکھ چھِ نِوان تہٕ تِمو منٛز چھِ یہِ یا ترٛےٚ زٕ لوٗکھ ضروٗر بٮ۪مار گژھان۔ تہٕ اَکہِ دۄہ، تَمہِ خٲطرٕ چھُ قۭمَتھ پٮ۪وان دیُن تہٕ اَمہِ طریٖقُک۔ تہٕ وۄنۍ وُچھ مےٚ اکھ دوست تَتہِ بیٚیہِ دۄہ، یُس ریسٹورنٹَس منٛز اوس، تہٕ سُہ اوس منسٹری منٛز، تہٕ تٔمۍ ووٚن، "ژٕ چھَکھ پٔزۍ پٲٹھۍ یَژھان مےٚ تعریٖف کَرٕنۍ؟" یہِ تٔمۍ ووٚن، "ژٕ چھَکھ زانان کہِ بہٕ چھُس یہِ چانہِ منسٹری خٲطرٕ سورُے کران۔ یِتھ کٔنۍ چھِ لوٗکھ یہِ کران۔" تہٕ مےٚ دوٚپمَس، "بہٕ روزٕ ییٚتی، مگر بہٕ روزٕ ییٚتی، کیٛازِکہِ خۄدایَن چھُ مےٚ ووٚنمُت ییٚتہِ روزنہٕ خٲطرٕ۔ تہٕ اگر نہٕ بہٕ توٚت گژھنہٕ خٲطرٕ تیار، تیٚلہِ چھِنہٕ مےٚ ییٚتہِ کٕہٕنۍ ضروٗرت۔" ہیلو، مےٚ ووٚن، اگر نہٕ بہٕ گژھٕ تور، تیٚلہِ چھَنہٕ مےٚ ییٚتہِ روزنٕچ کانٛہہ ضروٗرت۔ تۄہہِ چھُنہٕ کانٛہہ ضروٗرت لیڈر بنُن چرچس منٛز، اگر نہٕ تُہۍ کٲنٛسہِ ضروٗرت مندس مدد کٔرِو، یِم زن زکھلد آسن۔ او، بہٕ چھَس جان تبلیغ کران۔ او، لگ بگ مۄکلیو۔ ییٚلہِ سُہ جسمس منٛز آو انسانن ہٕنٛدۍ پٲٹھۍ، تہٕ سُہ روٗد حلیٖم تہٕ روٗد خۄدایس تابع مرنس تام، آ، پٔزۍ پٲٹھۍ مرنس تام۔ تہٕ کیازِ کہِ سُہ اوس لول بران۔ کیازِ کہِ خۄدا اوس تٔمِس سٮ۪ٹھاہ محبت کران۔ پٔزۍ پٲٹھۍ اوس تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ تہِ محبت کران تہٕ تٔمۍ سٕنٛدِس ناوس اوس سٮ۪ٹھاہ محبت کران۔ سُہ اوس یژھان عیسیٰ سُنٛد ناو جنتس تہٕ زٔمیٖنہِ پٮ۪ٹھ روزُن گژھِ ہمیشہٕ۔ تۄہہِ چھُو تَمہِ ناوُک استعمالُک طاقت وٕچھُن یژھان؟ تیٚلہِ کٔرِو تہِ کرُن شروٗع، یہِ خۄدا چھُو تۄہہِ ونان پرٛٮ۪تھ دۄہ کرنہٕ خٲطرٕ، ہمیشہٕ خٲطرٕ۔ یُتھُے تُہۍ پننہِ زندگی پٮ۪ٹھ مہربٲنی کٔرِتھ مہ کٔرِو پریشان ہدایت، تہٕ مےٚ چھِ وۄمید زِ أزِچ تعلیٖم دی تۄہہِ حوصلہٕ، ہدایت تہٕ ہٹاونہٕ خٲطرٕ، تہٕ پنٕنۍ پان تھٲیِو خۄدایس آیتن، چاہے سُہ تۄہہِ اَتھِ کینٛہہ تہِ کرنٲوتن۔ یاد تھٲیِو، ییٚمہِ زندگی کارگی پانے دوٗر سپدان۔ مےٚ چھُ پٔزۍ پٲٹھۍ یقیٖن زِ أسۍ یَتھ کُن تہِ زۄن دِمو، تہِ چھُ سانہِ زندگی منٛز بڑان گژھان۔ یوٚدوَے أسۍ زۄن دِمو لوٗکن سۭتۍ لول برنہٕ خٲطرٕ، دوٚیمٮ۪ن خٲطرٕ کینٛہہ کرنہٕ خٲطرٕ، تۄہہِ وٕچھِو، تُہۍ یوٗت بٲیِو، تیوٗت لوٗنِو، تیوٗت گژھِو تۄہہِ خۄش سٮ۪ٹھاہ، یوٗتاہ تُہۍ لوٗکن مدد کٔرِو ہمیشہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔